بہٕ چھُس سٲنۍ کَتھ کَران کِہیٖنۍ. بیٚیہِ چھُ ماورٕکٮ۪ن لُکَن میٛٲنۍ یہِ گُزٲرِش، تۄہہِ چھُو پانَس کَم کھیوٚن، بیٚیَن علاقَن گۄڈٕ واتُن. اگر یہِ کٔرِو بہٕ چھُس تۄہہِ سۭتۍ. تہٕ بہرحال وقت گوٚو واریاہ، مےٚ ٲس 10 بجے 11 بجے بارہمولہ مِٹِنٛگ. پنٛنہِ علاقٕچ چھِ گۄڈنِچ تقریٖب ٲس آز یَتھ منٛز مےٚ شِرکت کٔر. تعلیٖمی اِنفراسٹرٛکچَر میں نے اس پہ ہر بار کہا، آج بھی کہوں گا کہ تشدد ہمیں کہیں نہیں لے جائے گا. تمام جو اسٹیک ہولڈرس ہیں ان کو چاہیے کہ وہ تشدد کو بائی بائی کہہ دیں، ٹیبل پہ آ کے بیٹھیں، ایک دوسرے کی بات سنیں. یہاں 1 لاکھ لوگ مرے لیکن بدلا کچھ نہیں. اس میں فوج کے لوگ بھی تھے، ملیٹنٹ بھی.